اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ گیان امرت کِس یتھ پاون تہٕ مۄدُر سرٛوتس منٛز رس پان کران کران چھُ وٕنکیٚنس اسہِ پرُن 15ہِم شلوک نٔیمہِ ادھیایہِ ہُنٛد۔ پٔتمٮ۪ن دۄن شلوکن منٛز کوٚر بھگوانن ورنن تِمن بھکتن ہٕنٛز کتھن، تِم کِتھ کٔنۍ چھِ میٲنۍ گُن، ناو، کیٖرتن کٔرِتھ یتن کران تہٕ اننیہ پریمہٕ سان میٲنۍ اُپاسنا کران۔ انِتہِ سنسارس سۭتۍ سمبند ژٔٹِتھ نِتہِ تتوس کُن پکن وٲلۍ سادھک چھِ واریاہے پرکٲرۍ آسان۔ تِمن منٛز چھِ بھکتی ہٕنٛدۍ سادھکن ہُنٛد ورنن گوٚو پٔتمٮ۪ن شلوکن منٛز۔ وۄنۍ چھُ باقین شلوکن یِم دوٚیِم سادھک چھِ، تِہُنٛد ورنن چھُ یِمن شلوکن منٛز۔ اکی باوٕ سان گیان یگیہ کہِ سۭتۍ برہم سٕنٛز اُپاسنا کرن وٲلۍ گیان یوگین تہٕ وشوروٗپ پرمیشور سٕنٛز اُپاسنا کرن والٮ۪ن ہُنٛد ورنن چھُ یتھ 15ہمہِ شلوکس منٛز۔ 15ہِم شلوک کٔڑِو تُہۍ نٔہمہِ ادھیایہِ ہُنٛد، یہِ کرو اُچارن أسۍ۔ گیان یگین چاپنیہ یجنتو مام اُپاستے۔ ایکتوین پرتھکتوین بہودھا وشوتو مکھم۔ گیان یگین چاپنیہ یجنتو مام اُپاستے۔ ایکتوین پرتھکتوین بہودھا وشوتو مکھم۔ امہِ شلوکُک ارتھ چھُ، دوٚیِم باقٕے سادھک یِم چھِ، تِم ہسا چھِ گیان یگیہ کہِ ذٔریعہٕ ایکی باوٕ سان، یعنی ابھید باوٕ سان میٲنۍ پوٗزا کران، میٲنۍ اُپاسنا کران۔ تہٕ بیٚیہِ چھِ کینٛہہ سادھک یِم زن پانس پرتھک مٲنِتھ ژور مُکھ وٲلِس میٲنِس وِراٹھ سوروٗپ، یعنی برہما جی سُنٛد، میٲنِس وِراٹھ سوروٗپ کِس، ارتھات سنسارس میون وِراٹھ سوروٗپ مٲنِتھ میٲنۍ انیک پرکارٕچ اُپاسنا چھِ تِم کران۔ یِم ہسا چھِ الگ الگ سادھک میٲنۍ اُپاسنا کران۔ یہِ چھُ ارتھ اتھ۔ انیے گوٚو دوٚیِم گیان یوگی لوٗکھ۔ مام گوٚو مےٚ نِرگُن نِراکار برہمس۔ گیان یگین، گیان یگہِ سۭتۍ، ایکتوین گوٚو ابھِن باوٕ سان۔ یجنتا پوٗجن کران چھِ، بیٚیہِ چھِ اُپاسنا کران۔ بہوٗدھا، بیٚیہِ ہسا چھِ باقٕے مۄنُش تہِ الگ الگ پرکٲرۍ۔ وِشوتو مُکھم، میٲنِس وِراٹھ سوروٗپ پرمیشور سُنٛد پرٛتھک تینہٕ الگ الگ باوٕ سان اُپاسنا کران۔ یہِ چھُ شبد ارتھ اتھ۔ یِتھ کٔنۍ زَن بۄچھِ ہتۍ آسن واریاہ اِنسان، تِہنٛز بۄچھِ لگٕنۍ چھِ اکھ تتو، اکھ چیٖز۔ تہٕ بھوجن کرنس پٮ۪ٹھ ییٚلہِ تِمن ترٛپتی گژھان چھِ سارنٕے، سۄ تہِ چھِ اَکٕے آسان، ترٛپتی تہِ چھِ اکھ گژھان۔ مگر تِہنٛدِس بھوجنہٕ کٮ۪ن پدارتھن منٛز چھِ رُچی الگ الگ آسان۔ یِتھے کٔنۍ چھِ پرِورتن شیٖل انِتیہ سنسارس کُن لٔگۍمٕتۍ لوٗکھ کینٛہہ تہِ کران، مگر تِمن چھنہٕ ترٛپتی گژھان کِہیٖنۍ تہِ۔ ابھاو چھُ روزان توتہِ تِمن۔ ییٚلہِ تِم سنسارٕ نِش وِمُکھ گژھن، کیول پرماتماہس کُن لگن تہٕ پرماتما پراپتی گژھنس پٮ۪ٹھ تِمن ترٛپتی گژھِ، تِم گژھن کرٛتہِ کرٛتہِ۔ مگر تِہنٛز رُچی، یوگیتا، شرٛدھا، وِشواس، سُہ چھُ الگ الگ سارنٕے ہُنٛد۔ اس لیے چھِ تِہنٛز اُپاسنایہِ تہِ الگ الگ۔ گیان یگین چاپنیہ یجنتو مام اُپاستے۔ گیان یگین چاپنیہ گوٚو گیان یگین گیان یگہِ سۭتۍ چ اپہِ انیے۔ انیے پدُک پریوگُک مطلب چھُ ییٚتنسن، انیے پدُک پریوگ گیان یوگین پوٗرو اوکت بھکتن ہٕنٛدِ شرینی نِش الگ کرنہٕ خٲطرٕ آمُت کرنہٕ۔ کیازِ یُس پٔتمِس شلوکس منٛز پوٚر اَسہِ، سُہ پوٚر اَسہِ بھکتٮ۪ن ہٕنٛز کتھ، بھکتٮ۪ن ہُنٛد شلوک۔ مگر انیے چھُ مطلب کہِ دوٚیِم سادھک، بدل ہسا چھِ بیٚیہِ کینٛہہ سادھک تِتھۍ۔ گوٚو توے چھُ انیے، یعنی یہِ پوٚتُس پوٚر اَسہِ رات کِس شلوکس منٛز، یعنی 14مِس شلوکس منٛز، تِمو نِش بِن الگ۔ گیان یوگین ہُنٛد، پوٗرووکت بھکتن ہُنٛد شرینی ہُنٛد الگ کرنہٕ خٲطرٕ چھُ یہِ ابھیپراے انیے ووٚنمُت اَتٮ۪تھ۔ یِم ہسا چھِ تَمہِ شلوکس منٛز یُس ورنن کرنہٕ آمُت چھُ، تَمہِ نِش بِن الگ۔ تِم کَمہِ طریٖقہٕ چھِ اُپاسنا کران، تہِ چھُ بھگوان وَنان۔ گیان یگین چاپنیہ یجنتو مام اُپاستے، مام اُپاستے۔ مام پد چھُ کہِ مےٚ نِرگُن نِراکار برٛہمس، بھگوانس چھِ تِم اُپاسنا کران۔ گوٚو گیان یگہِ سۭتۍ نِرگُن نِراکار برٛہم سٕنٛز اُپاسنا چھِ سپدان۔ ییٚتنس چھُ مام پدُک پریوگ کٔرِتھ بھگوانن سچدانند گن نِرگُن برٛہمس سۭتۍ پنٕنۍ ابھِنتا ہٲومٕژ۔ سُے چھُ مام شبد کہِ بہٕ کُس چھُس۔ سچدانند نِرگُن برٛہم۔ یِہے اَمی کارنہٕ کِنۍ چھُ مامُک ارتھ ییٚتٮ۪تھ نِرگُن نِراکار برٛہم چھُس بہٕ۔ مےٚ نِرگُن نِراکار برٛہم سٕنٛز اُپاسنا چھِ تِم کران۔ کیازِ یتھ پریورتنشیل سنسارس چھنہٕ پنٕنۍ سوتنتر ستا کِہیٖنۍ تہِ۔ گیان یگیُک سوروٗپ کیٛاہ چھُ؟ تمہِ سۭتۍ ایکتو بھاوٕ سۭتۍ مام شبد لکشہِ کٔرِتھ نِرگُن برٛہمُک پوٗزن کٔرِتھ تمِچ اُپاسنا کرٕنۍ، یہِ چھُ ونان بھگوان۔ ییٚتنس چھُ ونان کہِ ترٛیٚیمہِ ادھیایہِ ہٕنٛدِس ترٛیٚیمِس شلوکس منٛز یُس زن گیان یوگُک ورنن کوٚر بھگوانن، ییٚتنس تہِ چھُ گیان یوگُک سُے سوروٗپ۔ تمی انُسار چھُ شریٖر، اِندری، من سۭتۍ سپدن وٲلۍ سمست کرم، تِمن کرمن منٛز مایامے گُنٕے چھُ گُنن منٛز برتن، گُنٕے چھُ گُنن منٛز پکان۔ یہِ سمجھِتھ کرتا پنہٕ کہِ ابھیمان نِش رہِت روزُن، سمپوٗرن درٛشہِ ورگ یُس زن وُچھان چھِ أسۍ سنسار سورُے، مرٛگ ترٛشنا کہِ پانِکۍ پٲٹھۍ، سوپنہٕ کہِ سنسارٕکۍ پٲٹھۍ سمان انِتہِ سمجھُن۔ یِتھ کٔنۍ سوپُن چھُ وُچھان اِنسان، پتہٕ چھُ ہُشٲری منٛز، سُہ چھُنہٕ کُنی کینٛہہ آسان یتھارتھ۔ یہِ چھُ انِتہِ سورُے۔ تہٕ بیٚیہِ سچیدانند گن نِرگُن نِراکار پرم برہم پرماتماہس اتِرِکت علاوٕ بیٚیہِ کانٛہہ انہِ کانٛہہ ستا نہٕ مانٕنۍ، نِرنتر تٔمۍ سُنٛدُے شرٛوَن، منن، نِتہِ ادھیاسن کرُن تہٕ بیٚیہِ تٔمۍ سٕے سچیدانند بھگوان برہمس منٛز نِتہِ ابھِن باوٕ سان، ایکی باوٕ سان، اچھنہٕ باوٕ سان سِتھِت روزنُک ابھیاس کرُن، ابھیاس کران کران روزُن، یِہوٚے گوٚو گیان یوگہِ سۭتۍ پوٗزن کرٕنۍ تٔمۍ سٕنٛز تہٕ اُپاسنا کرٕنۍ تٔمۍ سٕنٛز، یِہوٚے چھُ اَمیُک مطلب۔ ییٚمہِ شلوکُک پوٗرواردُک مطلب چھُ یِہوٚے، گیان یگین چاپنیو یجنتو مام اُپاستے۔ یِم ہسا چھِ باقٕے تہِ کینٛہہ تِتھۍ لوٗکھ یِم میٲنۍ اَمہِ طریٖقہٕ تہِ چھِ اُپاسنا کران، اَمہِ طریٖقہٕ تہِ چھِ پوٗزا میٲنۍ کران۔ اَمہِ گیانہٕ یگہِ سۭتۍ پوٗجن کرنہٕ سۭتۍ اُپاسنا کرن والٮ۪ن نِش چھِ بِن شرینی ہٕنٛدۍ اُپاسک پرتھک کرنہٕ خٲطرٕ چھُ ییٚتٮ۪تھ چ تہِ پریوگ کوٚرمُت، آمُت کرنہٕ۔ سٮ۪ٹھاہ واریاہو پرکٲرۍ کہِ سِتھِت بھگوان سٕنٛدِ وِراٹھ سوروٗپٕکۍ پرتھا باوٕ سۭتۍ اُپاسنا کرُن کیٛاہ مطلب چھُ؟ کیٛازِ پتہٕ چھُ ونان بھگوان، ایکتوین پرتھکتوین بہودا وشوتومُکھم۔ ایکتوین گوٚو ابھِن باوٕ سان، بہودا واریاہہِ پرکٲرۍ منٛز سِتھِت، سۭتۍ سِتھِت، پرتھکتوین گوٚو پرتھک باوٕ سان، الگ باوٕ سان، وشوتومُکھن، میٲنِس وِراٹھ سوروٗپ پرمیشور سٕنٛدِس سوروٗپس چھِ تِم اُپاسنا کران۔ بیٚیہِ تہِ ہسا چھِ کینٛہہ تِتھۍ سادھک یِم زن امہِ طریٖقہٕ تہِ چھِ میٲنۍ اُپاسنا کران۔ کیٛازِ بھگوان چھُ ییٚتنس ونان بھکتن ہٕنٛدۍ الگ الگ روٗپ رنگ۔ انِتہِ سنسارس سۭتۍ یُس سمبند ژٹان چھُ تہٕ نِتہِ تتوس کُن پکان چھُ، پرماتماہس تتوس کُن گژھان چھُ، پرماتما پراپتی کُن گژھان چھُ، تمہِ خٲطرٕ چھِ سادھک واریاہ پرکٲرۍ۔ اکھ چھُ اکہِ طرفہٕ پکان، بیٛاکھ چھُ بیٚیہِ طرفہٕ پکان، بیٛاکھ چھُ بیٚیہِ وتہِ پکان۔ تمِچی مارگ الگ الگ چھُ بھگوان ویژھناوان ییٚتٮ۪تھ، یِم کمہِ طریٖقہٕ چھِ پکان میٲنۍ اُپاسنا کران۔ برٛہم نِرگُن یا ساکار، سُہ چھُ سچدانند برٛہمٕے۔ ییٚتنَس چھُ وَنان بھگوان، سمست وِشو یُس چھُ، سُہ چھُ تٔمِس بھگوان سٕنٛدِ سۭتی وُتپن گوٚمُت، گژھان تہِ۔ تہٕ بھگوانٕے چھُ اَتھ منٛز ویاپت تہِ۔ لہذا چھُ بھگوان سویم پانے وِشو روٗپس منٛز ستھِت۔ کیازِ بھگوان سٕنٛدِ سۭتۍ پٲدٕ گٔمٕتۍ سورُے سنسار، تہٕ بھگوانس چھُ اتھ منٛز ویاپت اتھ سنسارس منٛز، تہٕ لہذا چھُ بھگوان سویم ستھِت اتھ منٛز، سٲرسٕے وِشو کِس روٗپس منٛز۔ اس لیے ژندرم، سوریہ، اگنی، اندر، ورُن، الگ الگ دیوتا تہٕ بیٚیہِ سمست پرٛٲنی چھِ بھگوان سُنٛدُے سوروٗپ۔ یہِ سمجھِتھ یُس یِمن سارنٕے پننیو کرمو سۭتۍ یتھا یوگیہ نشکام بھاوٕ سۭتۍ سیوا پوٗجا کرِ، یِہوے گوٚو واریاہے پرکٲرۍ ستھِت بھگوان سُنٛد وِراٹھ سوروٗپٕچ پرتھک بھاوٕ سان اُپاسنا کرٕنۍ۔ یِتھ کٔنۍ سمجھو أسۍ وۄنۍ، بھگوان سٕنٛدِ سۭتۍ چھُ سورُے پٲدٕ گژھان۔ بھگوان چھُ ویاپت سٲرسٕے منٛز تہٕ سُہ چھُ سویم پانے وِشو روٗپس منٛز ستھِت۔ وِشو یُس چھُ، سنسار یُس چھُ، سنسارس منٛز چھِ چر اچر پرٛٲنی تہِ۔ سنسارس منٛز چھُ جڑ تہِ تہٕ چیتن تہِ۔ تۄہہِ آسہِ پتہٕے، بھگوان کرشن سٕنٛز اکھ لیٖلا اکھ ٲس، بال سوروٗپٕچ لیٖلا چھِ یہِ۔ اَکہِ دۄہ چھُ بھگوان کرشن جسودا چھَس کھۄنہِ منٛز رٔٹِتھ للناوان۔ اور نٹ کھٹ اوس یہِ سٮ۪ٹھاہ۔ اَکہِ دۄہ کوٚر أمۍ سٮ۪ٹھاہ اُدنڈ مچوو أمۍ۔ دۄد وغیرہ تھٔنۍ اوس یہِ نِتھٕے، مگر یہِ اوس باقین بالکن تہِ کھیاوان تہٕ پنجن وانٛدرن اَتھِ تہِ کھیاوان، وانرن اَتھِ تہِ کھیاوان۔ مٹکہٕ پھُٹراوناوان۔ یِتھ کٔنۍ اوس یہِ ذرا کرودھ کھارناوان ماتا جسودایہِ تہِ، تہٕ تاکہِ أمِس یہِ لیٖلا ہاونہٕ خٲطرٕ۔ پتہٕ اوسُس بیٚیہِ تٔمِس شانت کران۔ اَکہِ دۄہ گٔے یِتھَے کٔنۍ کٲم، جسودا ییٚلہِ ساروٕے گوٗپیو کوٚر اُلہنا دِژہَس تِمو، تانہٕ مٲرِس تِمو، یہِ چھُ سٮ۪ٹھاہ نٹکھٹ، یہِ چھُ سارنٕے ہٕنٛدٮ۪ن گرن منٛز کران یہِ تھٔنۍ نِوان، دۄد نِوان، مٹکہٕ پھُٹراوان۔ تٔمِس گوٚو نہٕ یہِ برداش ماتا جسودایہِ کینٛہہ۔ تٔمۍ نی، دوٚپُن، "آز دِمہٕ بہٕ أمِس دنٛڈ ضروٗر۔" جسودا لارے أمِس دنٛڈ دِنہٕ خٲطرٕ پتہٕ پتہٕ۔ کرشن چھُ ژلان برونٛٹھ برونٛٹھ، یہِ چھُ پتہٕ پتہٕ لاران۔ یہِ چھُنہٕ لگنٕے أمِس کُنہِ جایہِ اَتھِ، یوٚتام جسودا سٮ۪ٹھاہ تھٔچ۔ عٲرق ؤتھۍ تٔمِس، پسیٖنہٕ آو تٔمِس۔ برٛہمس کُس ہیٚکہِ رٔٹِتھ؟ جسودایہِ چھِ پتہ، یہِ چھُ میون سنتانٕے۔ مگر ییٚلہِ تٔمۍ زون یہِ چیٖز کہِ ماتا تھٔچ وۄنۍ، پتہٕ آو سُہ پانے بنٛدنس منٛز۔ جسودایہِ ٲس أنمٕژ رزِ ہنا اکھ، دوٚپُن، "بہٕ تھاوَن یہِ گنٛڈ کٔرِتھ آز اَتھ سۭتۍ۔" آنٛگنس منٛز نِیَن، اَتہِ اوس اکھ کنٛز اکھ، یَتھ منٛز برونٛٹھ ٲسۍ، برونٛٹھمِس وقتس منٛز دانہِ تہِ مُنان، ٲسۍ کران تَتھ منٛز تیار، مِشیٖن وِشیٖن آسہٕ نہٕ توٚتَتھ تانٮ۪تھ۔ یِتھَے کٔنۍ اوس یِہِنٛدِس آنٛگنَس منٛز تہِ، اَتھ منٛز ٲسۍ ژیٹان تہِ یِم کینٛہہ بَناوان تہِ تہٕ یہِ تہِ کران دان تہِ کوٗتاہ۔ أتھۍ سۭتۍ ہیٚژو أمۍ رَزِ سُنٛد گنٛڈ کَرُن اَتھ کنیاہَس۔ رَز چھِ أمِس اَندو اَندو اَنان یہِ، یُتھُے گنٛڈ ہیٚیہِ کَرُن یہِ، اَتہِ چھِ 2 اوٚنٛگُل رَز کَم گژھان۔ یہِ چھِ گژھان گرٕ بیٚیہِ، یہِ چھِ اَندر اَژان، یہِ چھِ اَنان رَز بیٚیہِ ہن، سۄ چھِ واٹان اَتھ، پَتہٕ چھِ بیٚیہِ گنٛڈ کران أمِس اَتھ وۄکھلَس، اَتھ کنٛزَس سۭتۍ، اَتہِ چھِ بیٚیہِ گژھان 2 اوٚنٛگُل کَم۔ بیٚیہِ چھِ اَنان یہِ رَز أنٛدرٕ، بیٚیہِ چھِ یہِ گنٛڈان اَتھ، بیٚیہِ چھِ أمِس اَتھ سۭتۍ گنٛڈ کران، گنٛڈ یُتھُے ہٮ۪وان کرٕنۍ، اَتہِ چھِ بیٚیہِ 2 اوٚنٛگُل کَم گژھان۔ یہِ گٔے آشچریَس منٛز۔ پریشان تہِ گٔے سٮ۪ٹھاہ، آشچریہ تہِ گوٚو سٮ۪ٹھاہ کہِ یہِ کیٛاہ لیٖلا چھِ۔ ییٖژ رَز أنۍ مےٚ، یہِ چھِ بیٚیہِ کَم گژھان۔ کینٛہہ توٚرُس نہٕ فِکرِ، مایایہِ سۭتۍ ٲس ویاپت، فِکرِ توٚرُس نہٕ یہِ کیٛاہ مایا چھِ۔ 2 اوٚنٛگُل رَز کَم گژھٕنۍ کیٛاہ مطلب چھُ؟ اَمیُک ابھیپراے کیٛاہ چھُ؟ اَمیُک ابھیپراے چھُ بھکت سٕنٛزِ شرم تہٕ بھگوان سٕنٛز کرپا۔ یِمن دۄن ہٕنٛز کٔمی ییٚلہِ آسہِ، بنٛدن چھُنہٕ تیٚلہِ یِوان، گنٛڈ چھُنہٕ تیٚلہِ گژھان۔ بھکت تہِ ییٚلہِ شرم تٔمۍ سُنٛد کمزور آسہِ تہٕ بھگوت کرپا تہِ آسہِ نہٕ پوٗرٕ، تیٚلہِ چھُنہٕ یہِ بنٛدن گژھان کِہیٖنۍ، تیٚلہِ چھُنہٕ برٛہم ہٮ۪کان بنٛدنس منٛز یہِ تھٲوِتھ کینٛہہ تہِ۔ ییٚلہِ کرشنس توٚر فِکرِ کہِ نہ، وۄنۍ گٔے جسودا سٮ۪ٹھاہ پریشان، پتہٕ گوٚو سُہ پانے أتھۍ رزِ ہنہِ منٛز بنٛد، گنٛڈ گوٚو اتھ صحیح۔ أمۍ تھوٚو أمِس پوٗرٕ تیُتھ گنٛڈ کٔرِتھ کہِ سارنٕے ووٚنُن، ییٚتہِ نہٕ أمِس کھوٗلِو کانٛہہ گنٛڈ، اگر أمِس کانٛہہ آوٕ تۄہہِ مےٚ وننہٕ خٲطرٕ، تٔمِس سۭتۍ کرہو بہٕ بڑٕ غلط سلوٗک۔ لہذا روٗدۍ سٲری أنٛدرٕ گٔے پریشان تہِ، یہِ تھوٚو أمۍ بنٛد کٔرِتھ، أمِس سۭتۍ اوسُکھ پرٛیم سارنٕے۔ مگر أمِس ٲس مہان لیٖلا کرٕنۍ اکھ، تَمی خٲطرٕ اوس یہِ سورُے مایا رچاوان۔ یِہنٛدِس آنٛگنس منٛز ٲسۍ زٕ پرٛٲنۍ کُلۍ، ورکش۔ یِمن اوس شاپ لوٚگمُت، یِم ٲسۍ کُبیر دیوتا سٕنٛدۍ زٕ سنتان، یکش دیوتا۔ یِمن اوس شاپ لوٚگمُت، شاپہٕ کِنۍ ٲسۍ یِم کُلۍ زنمس منٛز آمٕتۍ اَتہِ یِہنٛدِس آنٛگنس منٛز۔ مگر یِمن اوس پتہٕ یِہن تہِ تھوٚومُت کہِ ییٚمہِ ساتن بھگوان کرشن یی لیٖلا کران کران، تٔمۍ سٕنٛدِ سپرشہِ سۭتۍ گژھِوٕ تۄہہِ مُکتی۔ جسودا لٔج بیٚیہِ پننہِ کامہِ سۭتۍ آوٕرۍ، سٲری ژٔلۍ۔ اَتہِ چھُ اکھ دوٗرِ اکھ بالکا اکھ، سُے یوت چھُ وٕچھان یہِ تماشہٕ۔ أمۍ ییٚلہِ دِژ نظرا اورٕ یور، اَتہِ وُچھُن کٕہٕنۍ چھُنہٕ وۄنۍ ییٚتٮ۪تھ۔ أمۍ اوٚن یہِ کنٛز گِسٹن گِسٹن وارٕ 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 لمن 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 اَمہِ رزِ سۭتۍ لۄکُٹ شُر واتنووُن یِمن۔ یِم ٲسۍ زٕ کُلۍ یکجا کھٔتۍمٕتۍ، ٲسۍ الگ الگ کُلۍ، بۄن اوس جڑ کُنُے۔ یِمن کُلٮ۪ن دۄن منٛزس نیوٗن یہِ کنٛز۔ رگڑٲوِتھ۔ یہِ رگڑوو أمۍ یِتھ کٔنۍ زورٕ سان کہِ یِم دۄنوَے کُلۍ آیہِ پتھر لاینہٕ ٹاس کٔرِتھ۔ ییٚلہِ یِم ٹاس کٔرِتھ آیہِ دۄنوَے کُلۍ پتھر لاینہٕ، اَتہِ درٛایہِ زٕ دِوی پُرُش۔ یِمے پیٚیہِ بھگوانس پرن، یِمے چھِ سُندر سوروٗپس منٛز، دیو سوروٗپس منٛز، یِم پیٚیہِ أمِس کرشنس پرن۔ پربھو، أمۍ سٕنٛز ستُتی کٔرٕکھ کہِ اَسہِ گوٚو اُدھار تُہنٛدِ سۭتۍ۔ وۄنۍ أسۍ ٲسۍ شاپ گرست، اَسہِ کٔر غلطی تَمہِ ساتن، تہٕ اَسہِ لوٚگ شاپ تَمہِ وقتہٕ۔ سُہ شاپ مۄکلووُ تۄہہِ اَسہِ، اَسہِ کوٚروٕ کلیان۔ بھگوان چھُ یِمن تتھاستو کران، گٔژھِو وۄنۍ تُہۍ پننِس لوکس بیٚیہِ۔ پتہٕ چھِ جسودا یِوان وٕچھان کہِ تٔمِس پتہٕ سٲری وَنان، "یہِ کیٛاہ کوٚرُتھ ژےٚ؟" خٲر، اَسہِ چھُنہٕ سُہ وِشے کینٛہہ، اَسہِ چھُ وِشے کُلٮ۪ن ہُنٛد وِشے۔ کہِ یہِ بھگوان ییٚتنَس چھُ وَنان کہِ وِشوٕ سۭتۍ چھُ میانہِ سۭتۍ اُتپن تہِ گژھان، ویاپت تہِ چھُس بہٕ وِشوَس منٛز، تہٕ وِشوٕ روٗپَس منٛز چھُس بہٕ سِتھِت تہِ۔ یعنی وِشوَس منٛز چاہے جڑ چھُ یا چیتن چھُ، اَتھ منٛز تہِ چھُس بہٕ سِتھِت۔ یِم کُلۍ ٲسۍ نہٕ سادھارن کینٛہہ، یِم ٲسۍ یملا ارجُن ناو یِمن، کُبیر دیوتا سٕنٛدۍ زٕ بڑٕ دنٲڑی سنتان۔ دنُک ابھیمان اوس یِمن، اَمہِ کِنۍ روٗز نہٕ یِمن بُدھی پوٗرٕ کینٛہہ۔ تہٕ نارد جی یَن دیُت یِمن شاپ میوٗل پتہٕ یِمن کہِ تۄہہِ گٔژھنو کُلۍ زنم میلنو۔ اَتہِ ییٚلہِ بھگوان کرشن یی، سُہ کَرِوٕ تۄہہِ سپرش، تۄہہِ گژھِ اُدھار۔ لہذا کُلٮ۪ن منٛز، جڑِ منٛز، چیتنس منٛز، ہر روٗپس منٛز چھُ بھگوان ویاپت۔ اور یِہے چھُ ونان بھگوان ییٚتٮ۪تھ، ژندر، سوریہ، اگنی، دیوتا، ورُن، سٲری یِم سمست پرانی بھگوان سُنٛد سوروٗپ چھِ۔ ییٚلہِ یہِ گیان یی اِنسانس کہِ سورُے چھُ بھگوت سوروٗپٕے، یہِ درٛشہِ أسۍ وٕچھان چھِ، یہِ أچھو أسۍ وٕچھو، یہِ چھُ سورُے بھگوت سوروٗپٕے۔ اور اَمہِ پتہٕ زٲنِتھ یُس سُہ کرم کرِ، یتھا یوگی نشکام سیوا کرِ، سُہ چھُنہٕ بنٛدھنس منٛز تٔمِس اَنان کِہیٖنۍ تہِ۔ یِہوے گوٚو واریاہہِ پرکٲرِ منٛز سِتھِتھ بھگوان سٕنٛدِ وِراٹھ سوروٗپٕچ الگ الگ پوٗزا کران۔ ایکتوین پرتھکتوین بہودھا وشوتومکھم۔ گوٚو، یہِ چھُ بھگوان اَتھ منٛز وَنان کہِ الگ الگ سادھک چھِ الگ الگ اُپاسنایہِ سۭتۍ مےٚ، الگ الگ طریٖقو مےٚ اُپاسنا کران۔ یہِ اوس 15ہِم شلوک۔ کرشنم وندے جگت گرو۔